حضرت عبداللہ بن عباس رضی اللہ عنہما، یِمن سید المفسرین چھِ ونان، یِم چھِ ییٚمہِ حدیثٕچ روایت کران۔ فرماوان، فرمو رسول اللہ صلی اللہ علیہ وآلہ وسلم پننٮ۪ن صحابن، فرمووُکھ، "ألا أخبركم بخير الناس جدا وجدة؟" میانیو صحابو، بہٕ دِمو نا تۄہہِ خبر تِمن عظمت والٮ۪ن صاحبن متعلق، یِم سٲرسٕے کائناتِ انسانیتس اندر جد سٕنٛدِ اعتبارٕ، بٕڈِ بب سٕنٛدِ اعتبارٕ تہٕ نانہِ ہٕنٛدِ اعتبارٕ تمام لوٗکو منٛز افضل چھِ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو پننٮ۪ن صحابن، میانیو صحابو، بہٕ دِمو نا تۄہہِ خبر تِمن صاحبن متعلق، یِم صاحب سٲرسٕے کائناتِ انسانیتس منٛز پننِس جد سٕنٛدِ اعتبارٕ تہٕ بیٚیہِ پننِس نانہِ ہٕنٛدِ اعتبارٕ تمام لوٗکن منٛز افضل تہٕ بہتر چھِ۔ ألا أخبركم، بہٕ دِمو نا تۄہہِ خبر تِمن دۄن صاحبن متعلق، یِم تمام کائناتِ انسانیتس منٛز بہتر چھِ پننِس پِترس تہٕ پۄپھِ ہٕنٛدِ اعتبارٕ۔ ألا أخبركم بخير الناس أبا وأما، بہٕ دِمو نا تۄہہِ تِمن صاحبن متعلق خبر، یِم سٲرسٕے کائناتِ انسانیتس منٛز مٲلِس تہٕ ماجہِ ہٕنٛدِ اعتبارٕ تمام لوٗکو منٛز بہتر چھِ۔ بہٕ دِمو نا تۄہہِ تِمن صاحبن متعلق خبر، یِم سٲرسٕے کائناتِ انسانیتس منٛز مامہٕ سٕنٛدِ تہٕ ماسن ہٕنٛدِ اعتبارٕ، مامن تہٕ ماسن ہٕنٛدِ اعتبارٕ سٲرسٕے کائناتِ انسانیتس اندر تمام لوٗکو منٛز بہتر چھِ۔ صحابو کوٚر عرض، ضروٗر یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "هما الحسن والحسين"، سُہ چھُ حسن تہٕ بیٚیہِ حسین رضی اللہ تعالیٰ عنہما۔ فرمووُکھ، "جدهما رسول الله"، یِہُنٛد جد چھُ پانہٕ پیغمبر آخر الزمان سید الانبیاء جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ چھا کائناتِ انسانیتس منٛز، چھا تۄہہِ اندر کانٛہہ یُتھ صاحبہ، یس یُتھ عظمت وول جد آسہِ، یس یُتھ عظمت وول جد چھُ؟ کائناتِ انسانیتس اندر چھُ واحد حضرت حسن تہٕ حسین رضی اللہ عنہما، یِم زٕ صاحب، یِمن رب العالمینن یہِ شرف کوٚر عطا، یہِ عظمت کٔر عطا کہِ یِم بنٲیِن کائناتِ انسانیتس اندر یتھ حیثیتس منٛز لامثل، کہِ یِہُنٛد جد بنووُن پانہٕ امام الانبیاء، سردار انبیاء جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "وجدتهما خديجة"، یِہٕنٛز نانۍ چھِ سیدہ خدیجۃ الکبریٰ رضی اللہ عنہا۔ فرمووُکھ، یِہُنٛد مول چھُ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، یِہٕنٛز موج چھِ سیدۃ النساء فاطمۃ الزہرا رضی اللہ عنہا۔ فرمووُکھ، یِہُنٛد پِتُر چھُ حضرت جعفر طیار رضی اللہ تعالیٰ عنہ، یِہٕنٛز پۄپھ چھِ سیدہ ام ہانی، یُس دختر نازنینہ چھِ عبدالمطلب سٕنٛز رضی اللہ تعالیٰ عنہا۔ فرمووُکھ، یِہٕنٛدۍ مام چھِ حضرت قاسم، حضرت عبداللہ، حضرت ابراہیم، یِم فرزند چھِ امام الانبیاء جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ہٕنٛدۍ۔ فرمووُکھ، یِہٕنٛز ماس چھِ سیدہ زینب، رقیہ، ام کلثوم، یِم دختر نازنینہ چھِ امام الانبیاء صلی اللہ علیہ وسلم سٕنٛز۔ فرمووُکھ، "جدهما في الجنة"، یِہُنٛد جد چھُ جنتی، "وجدتهما في الجنة"، یِہٕنٛز نانۍ چھِ جنتی، "أبوهما في الجنة"، یِہُنٛد مول چھُ جنتی، "أمهما في الجنة"، یِہٕنٛز موج چھِ جنتی۔ فرمووُکھ، یِہُنٛد پِتُر چھُ جنتی، یِہٕنٛز پۄپھ چھِ جنتی، یِہُنٛد مام چھُ جنتی، یِہٕنٛز ماس چھِ جنتی۔ فرمووُکھ، "وهما في الجنة"، یِم دُشوَے چھِ جنتی۔ جنتی یوت نہٕ کینٛہہ، سیدا شباب اہل الجنة، یِم چھِ جنتی جوانن ہٕنٛدۍ سردار۔ کُس؟ حسن تہٕ بیٚیہِ حسین رضی اللہ عنہما۔ یِم زٕ عظمت وٲلۍ صاحب، حضرت سیدنا حسن تہٕ بیٚیہِ سیدنا حسین رضی اللہ عنہما، یِمن متعلق فرمو پیغمبر آخر الزمان صلی اللہ علیہ وسلمو۔ امام حاکم چھُ انان المستدرکس منٛز یہِ حدیث بسند صحیح۔ یہِ حدیث درج کرنہٕ پتہٕ چھُ امام حاکم فرماوان، "هذا حدیث صحیح"، یہِ حدیث چھُ سندن بالکل صحیح۔ فرمو رسول اللہ صلی اللہ علیہ وآلہ وسلم، فرموکھ، "الحسن والحسین ابنایا"، حسن تہٕ حسین چھِ میٲنۍ فرزند۔ حسن تہٕ حسین چھِ میٲنۍ فرزند۔ یِمن دۄن صاحبن چھُ یہِ شرف حٲصِل کہِ خاندانِ رسول صلی اللہ علیہ وسلم، پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلم ہُنٛد خاندان یُس چھُ، خاندانِ نبوت یُس چھُ، یہِ پوٚک کائناتِ انسانیتس اندر یِمنٕے دۄن صاحبن ہٕنٛدِ ذٔریعہٕ، اکھ سیدنا حسن سٕنٛدِ ذٔریعہٕ، بیٚیہِ سیدنا حسین رضی اللہ عنہما ہٕنٛدِ ذٔریعہٕ۔ یِم چھِ تِم صاحب یِمن متعلق پانہٕ فرمو پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلم، فرموکھ، "الحسن والحسین ابنایا"، حسن تہٕ حسین چھِ میٲنۍ فرزند۔ حسن تہٕ حسین چھِ میٲنۍ فرزند۔ فرموکھ، "من احبہما احبنی"، ییٚمۍ صاحبن یِمن دۄن صاحبن سۭتۍ محبت تھوو، ییٚمۍ صاحبن یِمن دۄن صاحبن سۭتۍ محبت کوٚر، احبنی، تٔمۍ تھوو مےٚ سۭتۍ محبت۔ ومن احبنی احبہ اللہ، یُس مےٚ سۭتۍ تھایہِ محبت، رب العالمین چھُ تس سۭتۍ محبت تھاوان۔ فرمو پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلم، فرموکھ، حسن تہٕ حسین چھِ میٲنۍ فرزند۔ من احبہما احبنی، ییٚمۍ یِمن دۄن صاحبن سۭتۍ محبت کوٚر، بے شک کوٚر تٔمۍ میٲنِس ذاتِ اقدسس سۭتۍ محبت۔ ومن احبنی احبہ اللہ، یُس مےٚ سۭتۍ چھُ محبت کران، رب چھُ تس سۭتۍ محبت کران۔ ومن احبہ اللہ ادخلہ الجنہ، یس سۭتۍ رب چھُ محبت کران، لازمن کرِ تس رب پگاہ روزِ قیامت کہِ دۄہ داخلِ جنت۔ گوٚو تُر فکری، یُس حسن تہٕ حسینس سۭتۍ محبت کرِ، یُس حسن تہٕ حسینس سۭتۍ اظہارِ محبت کرِ، یِمن دۄن صاحبن ہُنٛد محبت یس دِلس منٛز آسہِ، یہِ چھُ براہ راست کران پیغمبر کریم صلی اللہ علیہ وسلمن ہٕنٛدِس ذاتِ اقدسس سۭتۍ محبت۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس مےٚ سۭتۍ کرِ محبت، سُہ چھُ کران، رب چھُ تس سۭتۍ محبت کران۔ یس سۭتۍ رب محبت کرِ، لازمن کرِ رب تس پگاہ روزِ قیامت کہِ دۄہ داخلِ جنت۔ فرموکھ، ومن ابغضہما، ییٚمۍ بدقسمتن یِمن دۄن صاحبن ہُنٛد بغض تھوو، ابغضنی، تٔمۍ تھوو مےٚ سۭتۍ بغض۔ ومن ابغضنی ابغضہ اللہ، یُس مےٚ سۭتۍ بغض تھایہِ، اللہ تبارک و تعالیٰ چھُ تس پٮ۪ٹھ پنُن غضب نٲزِل کران۔ یُس مےٚ سۭتۍ تھایہِ بغض، رب العالمین چھُ تس پٮ۪ٹھ کران پنُن غضب نٲزِل۔ کُس چھُ تھاوان حضوٗرن سۭتۍ بغض؟ یُس حسنینن سۭتۍ بغض تھایہِ۔ سُہ کیٛاہ گوٚو بغض؟ بغض گوٚو یہِ تہِ، حسنینن ہٕنٛدۍ آسن ایامِ شہادت، أسۍ کرو نہٕ یِہُنٛد ذِکرٕے۔ أسۍ دَپو، یہِ گٔے آلِ تشیعن ہٕنٛز کٲم، ان کا ذکر کرنا، ہمیں کوئی حق نہیں بنتا ہے۔ حسین سُنٛد ذِکر چھُنہٕ ضروٗری کینٛہہ۔ کیٛازِ چھُنہٕ ضروٗری؟ یہِ چھُ نواسے رسول صلی اللہ علیہ وسلم، یہِ چھُ جگر گوشے رسول صلی اللہ علیہ وسلم، یہِ چھُ فرزند دلبند پیغمبر اسلام صلی اللہ علیہ وسلم ہُنٛد۔ اگر تُہۍ کٲنٛسہِ ہٕنٛدِس بچس سۭتۍ اظہارِ محبت کٔرِو، اظہارِ محبت کٔرِو، أمِس بچہٕ سُنٛد مول کوتاہ خۄش گژھِ۔ وۄنۍ ییٚلہِ تیٚلہِ تُہۍ پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس فرزندس سۭتۍ اظہارِ محبت کٔرِو، حضور علیہ الصلوۃ والسلام کوتاہ خۄش گژھن تۄہہِ پٮ۪ٹھ، حضور علیہ الصلوۃ والسلام کوتاہ مہربان گژھن تۄہہِ پٮ۪ٹھ، ییٚمہِ ساتہٕ تُہۍ پیغمبر کریم صلی اللہ علیہ وسلمن ہٕنٛدِس فرزند دلبندس سۭتۍ اظہارِ محبت کٔرِو۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، یُس یِمن دۄن صاحبن سۭتۍ محبت کرِ، سُہ چھُ مےٚ سۭتۍ محبت کران۔ ییٚمۍ مےٚ سۭتۍ کوٚر محبت، احبہ اللہ، اللہ تبارک و تعالیٰ چھُ تس سۭتۍ محبت کران۔ کس سۭتۍ چھُ رب محبت کران؟ یُس حسن تہٕ حسینس سۭتۍ محبت کرِ۔ ترمذی شریفُک حدیث، فرموو رسول اللہ صلی اللہ علیہ وسلم اتھ حدیثس منٛز، حسین منی وانا من حسین، حسین چھُ میون، بہٕ چھُس حسین سُنٛد، حسین چھُ مےٚ نِش، بہٕ چھُس حسینس نِش۔ أحب الله تعالى من أحب حسينا۔ رب چھُ تس سۭتۍ محبت کران یُس دُنیاہس منٛز حسینس سۭتۍ محبت کرِ۔ یُس دُنیاہس منٛز، ہے، ؤنِو حض جواب، یُس دُنیاہس منٛز حسینس سۭتۍ محبت کرِ، گوٚو یُس حسینس سۭتۍ ییٚتہِ کرِ محبت، رب چھُ تس سۭتۍ محبت کران، حضور چھُ تس سۭتۍ محبت کران۔ فرمو بیٚکِس حدیثس منٛز پیغمبر کریم صلی اللہ علیہ وسلم فرمووُکھ، حسن تہٕ حسین چھِ میٲنۍ فرزند، ییٚمۍ یِمن سۭتۍ محبت کوٚر، أحببته، بہٕ چھُس تس سۭتۍ محبت کران۔ بہٕ چھُس کران، ومن أحببته أحبه الله، یس سۭتۍ بہٕ محبت کرٕ، رب چھُ تس سۭتۍ محبت کران۔ یس سۭتۍ رب محبت کرِ، لازمن کرِ رب تس روزِ قیامت کہِ دۄہ داخل۔ فرمووُکھ، وۄنۍ یُس یِمن سۭتۍ بغض تھایہِ، تٔمۍ تھوو مےٚ سۭتۍ بغض، ییٚمۍ مےٚ سۭتۍ بغض تھوو، اللہ تبارک و تعالیٰ چھُ تس پٮ۪ٹھ پنُن غضب نٲزِل کران۔ یس پٮ۪ٹھ رب پنُن غضب نٲزِل کرِ، فرمووُکھ، أدخله الله النار، اللہ تعالیٰ کرِ روزِ قیامت کہِ دۄہ تس بدقسمتس ضروٗر داخل جہنم۔ یس پٮ۪ٹھ رب سُنٛد غضب نٲزِل گوٚو، یس رب ناراض گوٚو، رب روزِ قیامت کہِ دۄہ چھُ لازمن تس کوٚت گژھُن؟ جہنمس دزُن۔ کس چھُ رب ناراض گژھان؟ یُس حسن تہٕ حسینس سۭتۍ بغض تھایہِ۔ کیازِ یِم دُشوَے چھِ نواسے رسول صلی اللہ علیہ وآلہ وسلم۔ یِم دُشوَے چھِ نواسے رسول صلی اللہ علیہ وسلم۔ بیٚکِس حدیثس منٛز فرمو پیغمبر کریم صلی اللہ علیہ وآلہ وسلمو، سنن ترمذیُک حدیث چھُ کتاب المناقبس منٛز آمُت۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، إن أول من يدخل الجنة۔ فرمو، بہٕ چھُس گۄڈٕنیُک سُہ صاحب یُس پگاہ روزِ قیامت کہِ دۄہ داخلِ جنت سپدِ۔ فرمووُکھ، وفاطمة، بیٚیہِ سپدِ سیدہ فاطمہ۔ فرمووُکھ، بیٚیہِ سپدن حسنین، بیٚیہِ سپدن حسنین۔ فرمووُکھ، یُس مےٚ سۭتۍ بیٚیہِ حسنینن سۭتۍ محبت کرِ، من أحبني وأحبهما وأحب أباهما وأمهما، یُس مےٚ سۭتۍ کرِ محبت، بیٚیہِ کرِ میانٮ۪ن یِمن حسنینن سۭتۍ محبت، بیٚیہِ کرِ یِہنٛدِس مٲلِس حضرت علی مرتضیٰ سۭتۍ محبت، بیٚیہِ کرِ یِہنٛزِ والدہ محترمہ سیدہ فاطمہ سۭتۍ محبت۔ حضور علیہ الصلوۃ والسلام فرمو، كان معي في درجتي يوم القيامة، سُہ آسہِ روزِ قیامت کہِ دۄہ پگاہ سٲنِسٕے معیتس منٛز۔ سُہ آسہِ روزِ قیامت کہِ دۄہ پگاہ سٲنِس کسٕنٛدِس معیتس منٛز۔ یُس دُنیاہس منٛز حضوٗرن سۭتۍ محبت کرِ، بیٚیہِ حضوٗرن ہٕنٛدٮ۪ن یِمن دۄن نواسن سۭتۍ محبت کرِ، بیٚیہِ کرِ یِہنٛدِس مٲلِس تہٕ یِہنٛزِ ماجہِ سۭتۍ محبت، حضرت علی سۭتۍ محبت، بیٚیہِ حضرت فاطمہ سۭتۍ محبت۔ حضور علیہ الصلوۃ والسلام فرمو، پگاہ ییٚلہِ روزِ قیامت آسہِ، یہِ خوش قسمت آسہِ پگاہ سٲنِس معیتس منٛز۔ یِہوٚے چھُ وجہ خلیفۃ المسلمین سیدنا ابا بکر صدیق رضی اللہ عنہ۔ یہِ چھُ تِمن بدبختن ہٕنٛدِ خٲطرٕ میسیج، یِم سیدنا ابو بکر صدیق رضی اللہ عنہس متعلق بدظنی تھاوان چھِ۔ فرمو سیدنا ابو بکر صدیقن، امام بخاری تہٕ امام مسلم چھِ انان یہِ حدیث بخاری مسلمس منٛز۔ فرمووُکھ، والذي نفسي بيده، مےٚ چھُ تس عظمت وٲلِس خداے سٕنٛدِ قدرتُک قسم، یسٕنٛدِس دستِ قدرتس منٛز میون جان چھُ۔ لقرابة رسول الله، مےٚ چھُ نبی سٕنٛدۍ قرابت دار، أحب إلي أن أصل من قرابته، مےٚ چھِ نبی سٕنٛدۍ قرابت دار، نبی سٕنٛدۍ اولاد پننیو اولادو کھۄتہٕ، پننیو قرابت دارو کھۄتہٕ زیادٕ ٹٲٹھۍ۔ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد خلیفہ اول حضرت سیدنا ابو بکر صدیق رضی اللہ عنہ، یِمو فرمو، امام بخاری تہٕ امام مسلم انان پننٮ۪ن صحیحینن منٛز یہِ حدیث۔ فرمو سیدنا ابو بکر صدیق رضی اللہ عنہ، مےٚ چھُ تس خداے سٕنٛدِ قدرتُک قسم، یسٕنٛدِس دستِ قدرتس منٛز میون جان چھُ، مےٚ چھِ پننیو قرابت دارو کھۄتہٕ زیادٕ محبت کٕہُنٛد؟ نبی آخر الزمان صلی اللہ علیہ وآلہ وسلمن ہٕنٛدٮ۪ن قرابت دارن۔ اوے سبب ییٚمہِ ساتہٕ خلیفۃ المسلمین سیدنا فاروق اعظم رضی اللہ عنہ خلیفۃ المسلمین چھِ بنان، امیر المومنین چھِ بنان، ییٚلہِ یِم شہرِ مدائن فتح چھِ کران، امہِ پتہٕ چھُ مالِ غنیم یِوان، امام المحدثین شاہ ولی اللہ محدث دہلوی لیکھان ازالۃ الخفاہس اندر، فرمان، ییٚمہِ ساتہٕ یہِ مالِ غنیمہ ٲسۍ تقسیٖم کران، حضرت حسن آے، نواسۂ رسول صلی اللہ علیہ وسلم، حضرت سیدنا فاروق اعظم رضی اللہ عنہ کوٚر یِمن 1000 درہم عطا۔ امہِ مالِ غنیمہ منٛز کوٚرُکھ یِمن عطا کوتاہ؟ 1000 درہم۔ امہِ پتہٕ آیہِ حسین رضی اللہ عنہما، یِمن تہِ کوٚرُکھ 1000 درہم عطا۔ امہِ پتہٕ ووٚتھ پنُن فرزند حضرت عبداللہ بن عمر، یِم خلیفۃ المسلمین سٕنٛدۍ فرزند چھِ، یِم ؤتھۍ مالِ غنیمہ رٹنہٕ خٲطرٕ، مالِ غنیمہ منٛز پنُن حصہٕ رٹنہٕ خٲطرٕ۔ یِمن کٔرۍ خلیفۃ المسلمین سیدنا فاروق اعظمن 500 درہم عطا۔ یِمو کوٚر سوال کہ حضرت، مےٚ چھُ واریاہن جنگن منٛز حضور علیہ الصلوۃ والسلامن سۭتۍ شرکت کٔرمٕژ۔ تمہِ ساتہٕ ٲسۍ ایامِ طفولیت چلان حسنینن ہٕنٛدۍ۔ یِمن دِتوٕ تۄہہِ 1000 درہم، مےٚ کیازِ دِتوٕ 500 درہم، ییٚلہِ کہِ میون چھُ یوٗتاہ کنٹریبیوشن روٗدمُت اسلامس اندر میدانِ کارزارس منٛز؟ حضرت سیدنا فاروق اعظمو کیٛاہ فرموو أمِس یہِ ارشاد پننِس فرزندس، یُس سانہِ خٲطرٕ لمحہ فکریہ، بیٚیہِ تِمن ہٕنٛدِ خٲطرٕ لمحہ فکریہ، یِم خلفائے ثلاثن سب و شتم چھِ کران، یِم خلفائے ثلاثن متعلق بدظنی چھِ تھاوان۔ فرمووس، اذهب، گژھ اے عبداللہ بن عمر، فاتني بأب كأبيهما، آنُن یِمن ہیوٗ مول چھُیا، آنُن یِمن ہِش موجا چھیا ژےٚ؟ چٲنۍ موج چھا سُہ مقام تھاوان، سُہ درجہٕ تھاوان، سُہ فضیلت تھاوان، یُس عظمت رب العالمینن یِہنٛزِ ماجہِ عطا چھِ کٔرمٕژ؟ ژےٚ چھیا یِمن ہیوٗ جدہ؟ ژےٚ چھیا یِمن ہِش نایا؟ ژےٚ چھیا یِمن ہیوٗ ماما؟ ژےٚ چھیا یِمن ہِش ماسا؟ یِم حض چھِ پیغمبر خداے سٕنٛدۍ صلی اللہ علیہ وسلم سٕنٛدۍ فرزند دلبند۔ یِہُنٛد جد چھُ پانہٕ پیغمبر اسلام صلی اللہ علیہ وسلم۔ یِہٕنٛز نانۍ چھِ سیدہ خدیجۃ الکبریٰ رضی اللہ عنہا۔ یِہُنٛد پیٚتر چھُ حضرت جعفر طیار۔ یِہُنٛد مول چھُ حضرت علی۔ یِہٕنٛز موج چھِ سیدہ فاطمہ الزہرا رضی اللہ عنہا۔ فرمووس، ژٕ ہٮ۪ککھ نہٕ یہِ پیش کٔرِتھ، نہ ہٮ۪کان یِمن ہیوٗ جد پیش کٔرِتھ، نہ ہٮ۪کان یِمن ہِش نانۍ پیش کٔرِتھ، نہ ہٮ۪ککھ یِمن ہی مام پیش کٔرِتھ، نہ ہٮ۪ککھ یِمن ہِش ماسہٕ پیش کٔرِتھ، نہ ہٮ۪کان یِمن ہیوٗ پِتر پیش کٔرِتھ، یِمن یُس عظمت رب العالمینن عطا کٔرمٕژ چھِ۔ اے عبداللہ بن عمر، ادٕ چھُکھ ژٕ خلیفۃ المسلمین سُنٛد فرزند، ادٕ چھُ چون تاریخ اسلامس منٛز یوٗتاہ روٗدمُت کنٹریبیوشن، مگر ژےٚ چھے نہٕ سُہ فضیلت حٲصِل کینٛہہ، یُس فضیلت، یُس شان، یُس عظمت یِمن دۄن صاحبن رب العالمینن عطا چھِ کٔرمٕژ۔ امہِ پتہٕ ییٚمہِ ساتہٕ سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہہ یِہنٛدٮ۪ن گوشہِ مبارکن یہِ کتھ وٲژ کہ حضرت فاروق اعظم رضی اللہ عنہ فرمو یِتھ پٲٹھۍ، یِمو فرمو، میانہِ طرفہٕ دِیِو بشارت خلیفۃ المسلمینس، مےٚ چھُ بوٗزمُت پیغمبر کریم صلی اللہ علیہ وسلم نِش، رسول اللہ صلی اللہ علیہ وسلم فرمو، عمر چھُ جنتین ہُنٛد چراغ۔ أن عمر بن الخطاب سراج أهل الجنة۔ عمر بن الخطاب چھُ جنتین ہٕنٛدۍ چراغ۔ ییٚمہِ ساتہٕ سیدنا فاروق اعظم رضی اللہ عنہ یہِ خبر وٲژ، یِم درٛاے صحابہ رسول ہٮ۪تھ۔ امہِ پتہٕ گٔے یِہنٛدِس حجرے خاصس پٮ۪ٹھ۔ فرمووُکھ یِمن، تۄہہِ چھُو یِتھ پٲٹھۍ فرمومُت اے علی؟ یِمو فرموو، آ۔ فرمووُکھ، مےٚ دِیِو نا یہِ لیکھِتھ، مےٚ دِیِو نا یہِ۔ امہِ پتہٕ لیوٚکھ، دِژ اتھ تحریری شکل، اتھ حدیث رسول سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہہ۔ فرمووُکھ، هذا ما ضمن علي بن أبي طالب لعمر بن الخطاب عن رسول الله عن جبريل عن الله تعالى أن عمر بن الخطاب سراج أهل الجنة۔ فرمووُکھ، یہِ چھُ سُہ کلام، سُہ قول، ییٚمیُک ضامن بہٕ چھُس۔ یہِ چھُ یُس پانہٕ علی ابن ابی طالبن پننیو گوشہِ مبارکو سماعت کوٚر دربارِ رسالتس اندر صلی اللہ علیہ وآلہ وسلمس اندر، یتھ متعلق فرمو پیغمبر کریم صلی اللہ علیہ وسلم، مےٚ نِش آیہِ جبریل۔ جبریل علیہ السلامو فرمو، رب العالمین چھُ فرمان، اے محمد عربی صلی اللہ علیہ وسلم، اے امام الانبیاء، دِیِو بشارت سیدنا فاروق اعظمس، أن عمر بن الخطاب سراج أهل الجنة۔ حضرت عمر بن الخطاب چھُ جنتین ہٕنٛدۍ چراغ۔ ییٚمہِ ساتہٕ اتھ تحریری شکل دِژ حضرت علی مرتضیٰ کرم اللہ تعالیٰ وجہہ، حضرت امیر المومنین سیدنا فاروق اعظمو کٔر وصیت پننٮ۪ن فرزندن، ییٚمہِ ساتہٕ میون وفات سپدِ، ییٚمہِ ساتہٕ میون انتقال سپدِ، یہِ تھٲوزیو یہِ تحریر میٲنِس کفنس سۭتۍ۔ حسبِ پرُن گژھِ امام المحدثین شاہ ولی اللہ محدث دہلوی سٕنٛز ازالۃ الخفا۔ یہِ آیہِ حسبِ وصیت سیدنا فاروق اعظم رضی اللہ عنہ سٕنٛدِس کفنس سۭتۍ تَمہِ ساتہٕ تھاونہٕ یہِ تاریخ، ییٚمہِ ساتہٕ شہید سپدیٛاے حضرت سیدنا فاروق اعظم رضی اللہ عنہ۔ یہِ اوس صحابن عقیدت تہٕ محبت یِمن اہلِ بیت رسولن، نواسے رسول۔